السلام علیکم ناظرین، آپ دیکھ رہے ہیں منصف ٹی وی کا گراؤنڈ رپورٹ اور میں ہوں آپ کا میزبان عادل اکبر۔ اس وقت ہم موجود ہیں لنگیٹ کے تواریخی پل، جو کہ داند کدل کے نام سے مشہور ہیں۔ آپ کو بتاتے چلیں، 2 سال پہلے ندی میں باڑھ آنے کی وجہ سے اس پل میں کچھ دراریں پیدا ہوئی تھی، جس کی وجہ سے ڈسٹرکٹ ایڈمنسٹریشن نے اس کو ٹریفک کی آمد رفت کے لیے بند کر دیا تھا۔ تاہم ابھی تک 2 سال گزر جانے کے باوجود بھی اس پل پر کام عمل میں نہیں لایا گیا، جس کی وجہ سے مقامی لوگوں کو پریشانیوں کا سامنا کرنا پڑتا ہے۔ یہاں پر کچھ لوکلز ہمارے ساتھ موجود ہیں، ان سے مزید جاننے کی کوشش کریں گے۔ ؤنۍتو پَنُن ناو حضرت۔ نذیر احمد شیخ۔ روزان کَتہِ چھِو تُہۍ؟ لنگیٹ۔ کیٛاہ مُشکِلات چھِ ییٚمہِ کٔدلٕکۍ، یُس یہِ بِلکُل بیکار چھُ پٔتمہِ دۄیو ؤریو پٮ۪ٹھ، کٕم کٕم مُشکِلات چھِو تۄہہِ گژھان ییٚتہِ؟ واریاہ مُشکِلات حظ۔ یَپٲرۍ چھِ تقریٖباً 10-12 گام چھِ یَتھ یورٕ حظ۔ یِم چھِ بِلکُل یَتھ، یہِ چھُ ٹاوُن حظ، بیٚیہِ چھُ یہِ وٕنکیٚنَس حظ تحصیٖل آفِس۔ بِلکُل۔ بیٚیہِ چھُ یہِ لنگیٹ کانسٹِچُونسی ہُنٛد ہیڈ آفِس۔ یِم گام چھِ سٲری یَتھ ژھیٚنِتھ حظ وٕنکیٚنَس۔ خاص کر چھُ ییٚتہِ یُس زَن یہِ یوٗت بوٚڑ گام چھُ، اَتھ چھُ سورُے زِراعت حظ یوٗرۍ، ییٚمی سایڈٕ۔ ییٚمہِ ڈیمیج سۭتۍ أسۍ چھِنہٕ ہٮ۪کٲنی یور صُبحَس، مطلب، یُتھُے یَتھ آب یی صُبحَس سونٛتہٕ کَنہِ، یور ہیٚکہِ نہٕ اِنسان تٔرِتھٕے۔ کیٛازِ یَتھ پٮ۪ٹھ چھُنہٕ ٹھہرٲنی اِنسان پیدل پَکنَس۔ بِلکُل۔ یہِ چھُ ٹوٹل ڈیمیج۔ وۄنۍ چھِ أسۍ کَران گورمٮ۪نٛٹَس اَتھ مُتعلِق گُزٲرِش کہِ یَتھ لٲگۍتو جلدی جلدی کٲم۔ پٔتمہِ لَٹہِ بوزاو اَسہِ کہِ اَتھ ہسا چھِ کیٛاہ تام فنڈٕس ترٛٲومٕتۍ، کۭتیاہ تام کَرور، مگر سُہ آو لفظَنٕے منٛز وَننَس تَل آو، مگر کَرنَس تَل آو نہٕ کینٛہہ۔ سُہ حظ آو، یُتھُے سُہ MLA بَنیو، تَمہِ پَتہٕ آو سُہ کَمٕے کٲلۍ یور حظ۔ دِژٕن یَتھ نظر، سُہ یہِ ڈایوَرشَنَس لَگنووُن کٲم تھوڑا بہت، دوٚپُن یَتھ لَگوو کٔدلَس کٲم۔ یہِ ڈایوَرشَن کوٚرُن تِژھ پٲرۍ، لٲجِکھ یَتھ مِشیٖن وِشیٖن۔ تہٕ تِژھ پٲرۍ گوٚو یہِ یَپٲرۍ چالوٗ حظ تھوڑا آمُد رَفتہٕ۔ کیٛازِ تِژھ پٲرۍ اوس ہردُک حظ سیٖزَن اوس، دانہِ ٲسۍ سورُے یَپٲرۍ، مال چھُ اَپٲرۍ، یہِ ہسا یہِ باغات چھِ اَپٲرۍ۔ تہٕ تَمہِ موٗجوٗب گٔے یور، یَتھ اوس نہٕ کانٛہہ رٲبطَے یور حظ۔ اَسہِ اوس سورُے، مطلب، یہِ اَسہِ زِراعت چھُ، اَسہِ اوس سورُے اوٗرۍ پیوٚمُت پَتھرٕے تِژھ پٲرۍ۔ پَتہٕ کوٚر تَمہِ ساتہٕ، أسۍ چھِ شُکُر گُزار، تَمہِ ساتہٕ آیہِ تِم ییٚتنَس موقعَس پٮ۪ٹھ، خاص کر وٕنکیٚنَس ڈسٹرکٹ ایڈمنسٹریشنَس، تہٕ یَتھ دِیِن مےٚ یہِ ہسا یہِ خاص توجہ۔ کیٛازِ یہِ چھُ ہیڈ کوارٹر۔ ہلال احمد۔ بہٕ حظ چھُس روزان لنگیٹ۔ تہٕ مسلہٕ کیٛاہ چھُ تُہُنٛد؟ مسلہٕ حظ چھُ یہِ کٔدل حظ گٔے، اَتھ حظ گٔے 2 ؤری حظ آبَس، اَتھ چھُ ڈیمیج گوٚمُت۔ بِلکُل۔ یَتھ حظ گژھِ ہے کٲم لَگٕنۍ۔ لنگیٹَس چھِ گژھان واریاہ مُشکِلات۔ اَمہِ یَپٲرۍ حظ چھِ واریاہ ایریا تہِ، خانتُلور، بَڈگُنٛڈ، شوٗن حظ چھِ۔ تہٕ ٹرٛانَسپوٹ چھُ پٮ۪وان، اَسہِ چھُ پٮ۪وان اَپارِ خاص پٮ۪ٹھ حظ گژھُن بَڈگُنٛڈ کِنۍ یا ہنٛگہ کِنۍ حظ چھُ پٮ۪وان گژھُن۔ واریاہ مُشکِلات حظ چھِ۔ کٲم حظ گژھِ اَسہِ لَگٕنۍ۔ اَسہِ حظ کَرے واریاہ لنگیٹ پیوٚو حظ وۄنۍ اَتھ، مگر کٲم لٔجِس نہٕ کِہیٖنۍ حظ۔ تہٕ وۄنۍ تُہٕنٛز اپیٖل کیٛاہ چھِ ڈسٹرکٹ ایڈمنسٹریشنَس؟ سٲنۍ اپیٖل حظ چھِ یِہوٚے، اَکھ حظ گژھِ یَتھ کٲم حظ لَگٕنۍ، بیٚیہِ حظ چھِ یَتھ یِم بنٛڈ ونٛڈ حظ دِنۍ، یَتھ چھِ بٔستی حظ یَپٲرۍ۔ صُبحَس حظ چھِ آب یِوان، پَتہٕ چھِ گژھان پرٛابلِم حظ، یِمَن بٔستی والٮ۪ن حظ چھِ پٮ۪وان پَتہٕ ژَلُن حظ۔ بِلکُل۔ اگر یَتھ بنٛڈ ونٛڈ لَگان حظ، اَکھ حظ گژھِ سیف حظ روزِ کٔدل تہِ، بٔستی تہِ حظ روزِ سیف۔ ریپیَرٕے حظ چھِ، یہِ حظ چھُنہٕ نوٚو حظ بَناوُن کینٛہہ، اَتھ حظ چھِ پِلَر اَکھ حظ کَرُن کھڑا۔ بِلکُل۔ ریپیَر حظ چھِ یہِ کَرُن، یِتھ کٔنۍ حظ بَڈگُنٛڈ کٔدل کوٚرُکھ ریپیَر۔ ٹھیٖک۔ تَتھ تہِ حظ اوس یی گوٚمُت، یہِ یَتھ گوٚو۔ تہٕ کیٛاہ مسلہٕ چھُ تُہُنٛد ییٚمہِ جایہِ؟ مسلہٕ یُس یہِ کٔدل چھُنہٕ حظ، اَہَن حظ۔ نوٚو بَناونٕچ چھِنہٕ ضوٚرَتھ کینٛہہ۔ تِکیٛازِ یہِ چھِ ریپیَرٕے کَرُن، تِکیٛازِ اَتھ ٹوٚٹھ اوس سَنیٛومُت۔ ٹھیٖک۔ اگر چین بلاک تہِ اَتھ گژھِ نہ حظ وٕنکیٚنَس، تیوٗتاہ لَگہِ نہٕ اَتھ۔ کینٛہہ۔ البتہ وۄنۍ چھِ گورمٮ۪نٛٹ یُتھ یِم چھِ اَتھ کَڑان پونٛسہٕ، چھُس ڈرٛاما چھِ وَنٲنی، نَتہٕ چھُنہٕ تیوٗت معاملہٕ یہِ کینٛہہ۔ بیٚیہِ چھِ زٕ چیٖز یَتھ منٛز، مطلب، بٔنِم نالہٕ یُس چھُنہٕ حظ، یہِ گوٚو بنٛد، بہان گوٚو کٔدلُک۔ پیٚٹھِم نالہٕ تہِ کَرنَم پَکٲے حظ بنٛد۔ یۄس کٔدل اَتھ منٛز آو نہ حظ نزدیٖک نزدیٖک، یہِ گَپہِ چھُ، اس لیے چھِ أسۍ گورمٮ۪نٛٹ رِکویسٹ کران، اَتھ کٔدلَس کَرن یِتھَے پٲٹھۍ ٹھیٖک۔ بِلکُل۔ تِکیٛازِ اَسہِ چھُ یورٕ زٔمیٖن شٔمیٖن، اَسہِ چھُ پٮ۪وان 10 کِلوٗمیٖٹر پَکُن پیدل۔ پیدل، بِلکُل۔ ییٚمہِ کٔدلہٕ سۭتۍ چھِ اَسہِ 10 مِنَٹ لَگان، ہُپٲرۍ چھِ اَسہِ 2 گٲنٛٹہٕ لَگان۔ صحیح کَتھ۔ اگر یَتھ، مطلب، پَروَردِگار رحم تہِ بَرِ، یِمَن نالہٕ مٔنٛزۍ کَپٲرۍ تَرَن پَتہٕ زَنہِ مۄہنیو پَگاہ، بَتہٕ چھِ نیُن، کانٛہہ چیٖز چھُ نیُن، بِلکُل۔ کینٛہہ چھُ نیُن۔ تہٕ وۄنۍ تُہٕنٛز گُزٲرِش کیٛاہ چھِ حکوٗمتَس؟ سٲنۍ گُزٲرِش چھِ حکوٗمت یی، یَتھ کٔدلَس کٔرِن یِم ریپیَرٕے نَیہِ، تہٕ بِلکُل۔ پریشٲنی بغٲر نوٚو بَناونٕچ چھِنہٕ کانٛہہ ضوٚرَتھ۔ تو ناظرین، آپ نے سن ہی لیا ہوگا یہاں کے مقامی لوگوں کی زبانی اور ویژولز میں بھی دیکھ ہی لیا ہوگا کہ اس پل کی حالت بالکل خستہ ہو چکی ہے۔ اب یہاں کے مقامی لوگوں کی یہی امید ہے کہ اس پل کو جلد از جلد ٹھیک کیا جائے اور ٹریفک کی آمد و رفت کے لیے بحال کیا جائے۔ اور ہم امید رکھتے ہیں کہ منصف ٹی وی کا یہ گراؤنڈ رپورٹ شائع ہونے کے بعد ہی محکمہ اس پر کام شروع کرے گا اور اس کو ٹریفک کی آمد رفت کے لیے بحال کرے گا۔ منصف ٹی وی کے لیے ہندوارہ سے میں عادل اکبر۔